کینٛہہ۔ أسۍ ہسا چھِ ژےٚ بھگوان کنیا دِوان، یِمو چھُ لیکھنووُکھ، پرنووُکھ، اور ہے ژےٚ کورِ ہن حوالہٕ۔ ییٚلہِ ژےٚ منٛز تِم کالٹی آسہٕ، تیٚلی بِچٲرۍ ہن، تِم ٲسۍ نہٕ حوالہٕ کران کینٛہہ۔ ژےٚ تہِ بنہِ ییٚتٮ۪ن سویٖکار، پرٛتِگرٛہنانہِ۔ پتہٕ چھُ ووٚنمُت، تبیَم دَتا کُمٲری چ أرتھی چ کامی چ مٲیَم پرچرنیا۔ یعنی کہِ أمِس چھِ یِمو سنسکار دِتمٕتۍ، رٕتۍ رٕتۍ سنسکار۔ یہِ چھُنہٕ ژٕ نِہن یہِ گرِ تہٕ لاگ دَپٮ۪س، وَلہٕ سا میٛانہِ اَکھ نوکرٲنۍ بَنے۔ نہ۔ آیا کَتھ؟ یہِ چھِ لکشمی۔ ٹھیٖک چھا؟ یۄس خاندارِنۍ چھِ آسان، سۄ گٔے لکشمی۔ یُس زَن خاندارنہِ ہُنٛد عزت کرُن کَرِ، لکشمی چھِ تٔمۍ سٕے ٹوٹل۔ تبیَم دَتا کُمٲری چ أرتھی چ، یعنی کہِ أرتھٕ خٲطرٕ، کام خٲطرٕ، دھرمہٕ خٲطرٕ دِژٕے ژےٚ یِمَے۔ ژٕ اگر کُنہِ تہِ جایہِ چھُے گژھُن، ژےٚ چھُے أمِس پٔژھِتھ نیرُن۔ تیٖرتھ یاترا چھُے گژھُن، ژےٚ چھُے یہِ سۭتۍ نیُن، تیٖتِس کالَس چھَنہٕ تیٖرتھ یاترا منظوٗرٕے۔ آیا کَتھ سمجھ؟ آیا کَتھ سمجھ؟ چھا منظوٗر؟ ہاں؟ أمۍ سُنٛد خیال تھاوُن۔ ٹھیٖک چھُنہ؟ بیٚیہِ گٔے 6 رٮ۪تَن گوٚو ڈِسکاوُنٛٹ۔ اگر أمِس کینٛہہ غلطی تہِ گژھِ، تَتھ مہراج گٔے چھوٗٹ۔ چھُنہ ٹھیٖک؟ تھپھ تہِ ترٛٲیزیو نہٕ یَلہٕ کینٛہہ۔ ؤتھِو دۄنوَے تھوٚد، دۄنوَے تھوٚد بِہِو، تھپھ ترٛٲیزیو نہٕ یَلہٕ کینٛہہ۔ پنٛنہِ پنٛنہِ جایہِ بِہِو۔ پنٛنہِ جایہِ۔ بَس، سا ماناوا آبُر تانۍ۔ چھوڑنا نہیں۔